السلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ یَتھ ویٖڈیوَس منٛز کَرو أسۍ أکِس دردناک واقعہَس مُتعلِق کَتھ، یُس زَن بانڈی پورہ پٮ۪ٹھ چھِ برونٛٹھ کُن آمٕژ، یَتھ منٛز زَن اَکھ فیملی چھِ وَنان کہِ سون اِنصاف کٔرِو سا، اَسہِ ہسا آو نیٚچوٗ مارنہٕ۔ گۄڈٕ ترٛٲیِو تُہۍ یَتھ ویٖڈیو کلِپ پٮ۪ٹھ نظر، تُہۍ وٕچھِو اَتھ منٛز کیٛاہ چھِ فیملی وَنان، تَمہِ پَتہٕ کَرو برونٛٹھ کُن کَتھ۔ اَسہِ حظ اوس یہِ دارالعلوم مُزمل پَران حظ ییٚتہِ شالٹینگ لاوے پورہ حظ۔ أمِس حظ چھُ دوٚیِم ؤری اَتہِ حظ، تہٕ دۄن ؤرِیَن منٛز حظ آو نہٕ کانٛہہ شُکر شکایت أمۍ سٕنٛز حظ کِہیٖنۍ۔ تہٕ اوترٕ حظ گٔے کٲم حظ، أمِس حظ دۄہ، اَسہِ حظ کوٚر یِمو اَتہِ کیو علماو فون حظ، مولوی صٲب اوس، أمۍ سٕنٛز سِسٹَر حظ۔ دوٚپُکھ، یہِ بَچہٕ ما آو اور؟ یِمو اوس کَران 8:30 فون حظ شامَس۔ دوٚپُکھ، یہِ بَچہٕ ما آو اور، شاکر احمد ما آو اور گَرٕ؟ تہٕ أمۍ حظ دوٚپُکھ، نہ، یور آو نہٕ کینٛہہ۔ تُہۍ ہے رٲچھ در چھُو تہٕ تۄہہِ کَتہِ تھووُن سُہ؟ سُہ دیٖوُن اَسہِ تیٚلہِ ژھٲنٛڈِتھ۔ دوٚپُکھ، أسۍ کَرو ییٚکیٛاہ کوٗشِش، أسۍ ژھانٛڈو۔ دوٚپُس، اَسہِ ووت 3 بَجہِ پٮ۪ٹھ ژھانٛڈان۔ 3 بَجہِ پٮ۪ٹھ اگر یِمَن ژھانٛڈان ووت، 1 بَجہِ رٲژ ہٕنٛز کیٛازِ کوٚر یِمو فون اَسہِ، بَچہٕ چھُ غٲر حٲضِر؟ تہٕ تَمہِ مٔزیٖد کَران چھِ 12 بَجَن تام فون رٲژ ہٕنٛزَن تام یِمَن یہِ نِچ، أمۍ سٕنٛز بیٚنہِ۔ دَپان چھِکھ، مےٚ بوے چھُ غٲر حٲضِر تہٕ سُہ کَتہِ چھُ؟ یِم چھِکھ وَنان، دَپان چھِ، أسۍ چھِ ژھانٛڈان، أسۍ چھِ تلاشَس منٛز جٲری، اَسہِ آو کُنٛزرٕ نیبہٕ أمۍ سُنٛد، سُہ ہسا چھُ کُنٛزرٕ۔ تہٕ اگر یہِ کُنٛزرٕ نیبہٕ یِمَن آو، تہٕ یِمَن کِتھ پٲٹھۍ آو نیبہٕ؟ یوٚتام یِمَن پَتہ ٲس، یہِ چھُ کُنٛزر، یِمَن کِتھ پٲٹھۍ آو نیبہٕ کُنٛزرٕ؟ تہٕ یِمَے شِفٹ اوس کوٚرمُت اور، یہِ ٲس یِمنٕے پَتہ، شِفٹ چھُ اَسہِ کوٚرمُت، اَسہِ چھِ بَچہٕ ترٛٲومٕتۍ اَتہِ، مگر یَپٲرۍ کیٛازِ ووٚن یِمو اَپُز، اَسہِ ہسا چھِ بَچہٕ گوٚو اَسہِ دارالعلومَس غٲب۔ اچھا، بَچَس کۭژاہ ٲس ایج تہٕ أمِس کوٗتاہ کال ووت اَتھ دارالعلومَس منٛز پَران؟ بَچَس حظ ٲس ایج 16 ؤری، أمِس حظ گٔے 2 ؤری اَتہِ حظ دارالعلومَس منٛز۔ 2 ؤرِیَن منٛز ٲسا کانٛہہ پرٛابلِم أمِس آمٕژ یۄس زَن أمۍ پنٛنہِ فیملی سۭتۍ شِیر کٔر؟ نو۔ وٕچھِو تُہۍ ویٖڈیو کلِپ، فی الحال چھِ پُلیٖسَن لٔجمٕژ اَتھ پٮ۪ٹھ اِنویسٹِگیشن کَرٕنۍ۔ دوستو، اگر اَتھ رِلیٹڈ کانٛہہ تہِ اَپڈیٹ آسہِ، سُہ یِیِو تُہۍ ییٚتھۍ چینلہِ پٮ۪ٹھ۔ چینل تھٲیزیو ضروٗر سبسکرایب کٔرِتھ، یہِ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر۔ مِلو نٔیِس ویٖڈیوَس منٛز، توٚتَس تام دِیِو اِجازت، اللہ حافظ۔